مدینہ راجدھانی، مہربانی چھس مدینہ راجدھانی، مہربانی۔ ماہی خوباں یاری جانی، مہربانی۔ ماہی خوباں یاری جانی، مہربانی۔ کتھ ونٕنۍ چھِ گُستٲخی۔ حضور علیہ الصلوۃ والسلام فرموو، ذکر کٔرِو خۄداے سُنٛد تِتھ پٲٹھۍ کہِ لُکھ بننو تۄہہِ مجنوٗن۔ اور حضوٗرن ہُنٛد ذِکرٕے چھُ خۄداے سُنٛد ذِکر۔ اگر اَمہِ ساتہٕ تہِ تُہۍ منٛد چھِو، باقٕے چیٖز کٔرِو، تیٚلہِ چھُ نعت پرُن کٕہٕنۍ تہِ حِساب چھُنہٕ، یہِ چھُنہٕ نعوذ باللہ نعتٕچ بے ادبی تہِ۔ اگر تُہۍ نعت پرن وِزِ تہِ تُہۍ ہُکُن یِکُن وٕچھِو یا باقٕے چیٖز بدل خیالات تھٲیِو، تُہۍ کٔرِو چشمہٕ سٲری بنٛد، دیوان بٔنِتھ پٔرِو۔ ماہی خوباں یاری جانی، مہربانی۔ یِژٕے چھا تۄہہِ آواز؟ ماہی خوباں یاری جانی، مہربانی۔ ہاشمی چھُے خاندٲنی، مہربانی۔ سٲری، سٲری۔ ماہی خوباں یاری جانی، مہربانی۔ دفترس چھِس ژور افسر، افسرن ہُنٛد افسرا۔ یارِ غار چھُس یارِ جانی، مہربانی۔ یارِ غار چھُس یارِ جانی، مہربانی۔ ماہی خوباں یارِ جانی، مہربانی۔ ماہی خوباں یارِ جانی، مہربانی۔ اکھ وزیر چھُس دفترس منٛز، افسرن تتہِ چھا مجال۔ انصافٕچ کتھ سُے زانی، مہربانی۔ بڑ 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 بڑ۔ انصافٕچ کتھ سُے زانی، مہربانی۔ ماہی خوباں یارِ جانی، مہربانی۔ ماہی خوباں یارِ جانی، مہربانی۔ اکھ وزیرا چھُس یِوانی، مشورہ چھُس رُت دِوان۔ جبریل امین، سُہ چھُ روزان آسمانی، مہربانی۔ سُہ چھُ روزان آسمانی، مہربانی۔ انشاءاللہ۔ ماہی خوباں یارِ جانی، مہربانی۔ ماہی خوباں یارِ جانی، مہربانی۔ آیہِ آیہِ اکھ کتابا، باحسابا سوٗزنس، سۄ کتابا چھے قرآنی، مہربانی۔ شاباش، شاباش، سۄ کتابا چھے قرآنی، مہربانی۔ کٔمۍ تام بدبختن چھُ ووٚنمُت، نعوذ باللہ من ذالک، قرآنِ مجید منٛز کٔڑِو حظ 80 آیتہٕ نٮ۪بر۔ ؤنِو استغفر اللہ۔ انٹرنیٹس پٮ۪ٹھ چھُ کُس تام وسیم رضوی، تٔمۍ چھُ دوٚپمُت قرآنِ مجیدس یِم 80 آیتہٕ چھِ، جہاد چہِ آیتہٕ، تٔمِس چھُنہٕ در حقیقت جہاد آمُت سمجھ کینٛہہ۔ مگر ییٚتہِ آیہِ قرآنِ مجیدٕچ یہِ کتھ، بہٕ ونہٕ قرآنِ مقدسس متعلق یہِ کتھ ییٚتٮ۪تھ ضروٗر۔ تٔمۍ چھُ ووٚنمُت کہِ قرآنِ مجیدٕچ یِم 80 آیتہٕ کٔرِو نٮ۪بر۔ در حقیقت چھُ جہاد نفسس سۭتۍ، جہاد چھُ سُہ ہمسایس سۭتۍ رُت سلوک وغیرہ باقی چیٖز۔ جہادس چھِ واریاہ مفہوٗم نیران، مگر تٔمِس بدبختس چھَنہٕ پتہ کہِ ہے قولِ محمد قولِ خدا، فرمان نہ بدلا جائے گا، بدلا ہے زمانہ لاکھ مگر قرآن نہ بدلا جائے گا۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ قرآن ہیٚکو نہٕ أسۍ بدلٲیِتھ کینٛہہ، بلکہِ اگر زمانہٕ بدلہِ، بلکہِ اگر تمام انسانیت بدلہِ، بلکہِ یوٚت تامَتھ، نعوذ باللہ من ذالک، قرآن چھَنہٕ لاوٲرثن ہٕنٛز کِتاب کینٛہہ، بلکہِ قرآن مجیدٕکۍ وٲرث چھِ زِندٕ، قرآن مجیدس پتہٕ پتہٕ پکن وٲلۍ چھِ زِندٕ۔ ہماری رگیں ختم ہو سکتی ہیں، ہمارے وجود ختم ہو سکتے ہیں، ہمارے جسم ختم ہو سکتے ہیں، لیکن اللہ کا قرآن تب بھی زندہ تھا اور اللہ کے قرآن کی حفاظت کرنے کے لیے ہم لوگ اپنی جانیں دینے کے لیے تیار ہیں۔ چھا أسۍ سٲری انشاءاللہ الرحمن؟ قرآن ہیٚکہِ نہٕ بدلِتھ کینٛہہ۔ کیازِ قرآن مجیدس متعلق چھُ پروردگار عالمین پانے فرماوان، "انا نحن نزلنا الذکر ولہ لحافظون۔" اسہِ ہسا کوٚر قرآن مجید پانے نٲزِل، "انا نحن نزلنا الذکر وانا لہ لحافظون۔" اسہِ ہسا کوٚر قرآن مجید پانے نٲزِل، امِچ حفاظت کرن وول چھُ پانے ذاتِ پاکِ حضرتِ۔ اس لیے قرآنٕچ گُستٲخی أسۍ برداشت کرو نہٕ، قرآن مجیدٕچ گُستٲخی أسۍ برداشت کرو نہٕ۔ أسۍ چھِ تمامن یِم ذمہٕ دار یِم سٹیج پٮ۪ٹھ یہِ کتھ واتناوان، ایڈمنسٹریشنس تام، باقین تامتھ، کہِ یُس یہِ بدبخت وسیم رضوی چھُ، یہِ پانس شیعہ ونن وول، شیعہ کمیونٹی تہِ ووٚن، یہِ نہ سا چھُ شیعہ کینٛہہ۔ تِمو تہِ کوٚر یہِ بے دخل کہِ یہِ نہ سا چھُ شیعتس سۭتۍ تہِ تعلق تھاوان کینٛہہ۔ چوٗنٛکہِ ییٚتٮ۪تھ آیہِ قرآن مجیدٕچ کتھ، أمۍ کتھِ دِژ مےٚ زیٖر۔ بہٕ چھُس تۄہہِ تمامن تام یہِ کتھ واتناوان کہِ أمِس شخصس گژھِ فی الفور سزائے موت یُن دِنہٕ، تاکہِ قیامتس تام کرِ نہٕ قرآن مجیدس سۭتۍ کانٛہہ گُستٲخی۔ قرآن چھُنا سون انشاءاللہ؟ چھا سون انشاءاللہ؟ ؤلِو پنٕنۍ اتھٕ تھٲوِن سٲری نٮ۪بر۔ ؤلِو، آز چھُ میٖلاد شریف انشاءاللہ، آز کرِ پروردگار عالمین رحم انشاءاللہ۔ ؤلِو اکہِ لٹہِ سٲری یا رسول اللہ۔ یِژٕے چھو آواز بٔڑ، ؤنِو یا رسول اللہ۔ یہِ مایِک گژھِ بِہِنۍ، مگر یہِ مسجد منٛز گژھِ نٮ۪بر آواز نیرٕنۍ۔ تِمن لُکن تامتھ تہِ گژھِ یہِ کتھ واتٕنۍ، یِم زن دپان چھِ، "یہِ مولوٗد کیٛاہ گوٚو، یا رسول اللہ کیٛاہ گوٚو؟" ان کے کلیجے پھٹنے چاہیے، اس طرح کہو، "یا رسول اللہ۔" اتہِ ؤنِو، "یا رسول اللہ۔" کیٛاہ کہہ دو، "یا رسول اللہ۔" ماہِ خوباں یار جلی، مہربٲنی از کٔرِتھ۔ ماہِ خوباں یار جلی، مہربٲنی از کٔرِتھ۔ ماہِ خوباں یار جلی، مہربٲنی از کٔرِتھ۔ آے آے اکھ کتابا، سٲری آے آے اکھ کتابا، باحسابا سوٗزنس۔ امی کتابہِ خٲطرٕ اوس نہٕ کھسان غارِ ثور میون محمد عربی۔ آے آے اکھ کتابا، باحسابا سوٗزنس۔ سۄے کتابا چھم مےٚ قرآنی، مہربٲنی از کٔرِتھ۔ کھوٚت سُہ سالس آسمٲنی، کھوٚت سُہ سالس آسمٲنی۔ پنُن کرٛیٚہن ماز کٔرِو رسول کریٖمس پیش۔ آسمان اوس نبی کائنات سٕنٛدِ خٲطرٕ، ییٚلہِ نبی تاجدار تور سالس گوٚو۔ اَسہِ تہِ چھُ سال آز کوٚرمُت۔ أسۍ کیٛازِ کَروس نہٕ پَنُن کرٛیٚہن ماز پیش؟ أسۍ کیٛازِ کَروس نہٕ پَنُن اہل اولاد پیش؟ أسۍ کیٛازِ کَروس نہٕ پَنُن مال آز پیش؟ انشاءاللہ۔ اَسہِ نِش چھُنہٕ وۄنۍ مال تہِ، اَسہِ نِش چھُنہٕ باقٕے چیٖز، مگر آواز چھَنا؟ یوٚتام یہِ آواز تہِ ختم گژھِ، یہِ لَگہِ نا قۄربان رسوٗلِ خۄدایَس؟ ؤنِو سٲری۔ کھوٚت سُہ سالس آسمٲنی، دوستٲنی تتی۔ کھوٚت سُہ سالس آسمٲنی، کھوٚت سُہ سالس آسمٲنی، دوستٲنی تتی چھے۔ تس چھُ واتُن لامکٲنی، مہربٲنی از کٔرِتھ۔ تس چھُ واتُن لامکٲنی، مہربٲنی از کٔرِتھ۔ وتہِ وتہِ کۭتیاہ سمٲنی، مہمٲنی واتہِ کُس۔ وتہِ وتہِ کۭتیاہ سمٲنی، مہمٲنی واتہِ کُس۔ حوٗر آسس ونہٕ وٲنی، مہربٲنی از کٔرِتھ۔ حوٗر آسس ونہٕ وٲنی، مہربٲنی از کٔرِتھ۔ یہِ چھُ فرماوان زبٲنی، شاباش، یہِ چھُ فرماوان زبٲنی، بنٲنی در حدیث۔ یہِ چھُ فرماوان زبٲنی، یہِ چھُ فرماوان زبٲنی، بنٲنی در حدیث۔ آز چھُ عٲلمس شیخ الحدیثس فخر، مےٚ ہسا چھِ حدیث یاد، بہٕ ہسا چھُس شیخ الحدیث، بہٕ ہسا چھُس عٲلم۔ یہِ کیٛاہ چھُے؟ یہِ علم چھُے کیٛاہ ژےٚ؟ یہِ چھُے میٲنۍ نبیَن یہِ فرموو، یہِ چھُ تی ژےٚ نِش۔ ژےٚ چھُے اَمہِ کُے فخر۔ یہِ رسوٗلِ کریٖمو فرموو، تی چھُ ژےٚ نِش۔ بدل کینٛہہ ما چھُے؟ نبی صٲب چھِ یہِ شان، ژٕ چھُکھ یوٗتاہ بوٚڑ دستار گنٛڈان، یوٗتاہ بوٚڑ جُبہٕ لاگان، پتہٕ پکان پھلٲنۍ، ہے، بہٕ گوٚوُس شیخ الحدیث، مےٚ چھِ حدیث 40,000 یاد۔ ژےٚ گژھِ یوٗتاہ احترام آسُن۔ ییٚمۍ سٕنٛدۍ یِم حدیث چھِ، تٔمِس کوٗتاہ احترام گژھِ آسُن؟ ییٚمۍ سٕنٛز یِم کَتھٕ چھِ، تٔمِس کوٗتاہ احترام گژھِ آسُن؟ ییٚمۍ سٕنٛز یِم کَتھٕ چھِ، کَتھٕ، یِم چھِ تاجدار سٕنٛز کَتھٕ، یِمنٕے بَنیو حدیث۔ أتھۍ چھُکھ ژٕ دَپان، ہے، مےٚ نِش چھُ علم۔ یہِ چھُ فرماوان زبٲنی، یہِ بنٲنی در حدیث۔ بوٗلۍ چھَس عربستٲنی، مہربٲنی از کٔرِتھ۔ بوٗلۍ چھَس عربستٲنی، مہربٲنی از کٔرِتھ۔ بوٗلۍ چھَس عربستٲنی، مہربٲنی از کٔرِتھ۔ کٕم شاہ چھِ توٚت واتٲنی، کٕم شاہ چھِ توٚت واتٲنی، خدمتس منٛز چیٖس لٔگِتھ۔ کٕم شاہ چھِ توٚت واتٲنی، خدمتس منٛز چیٖس لٔگِتھ۔ چھِس کران تِم دایہِ تٲنی، مہربٲنی از کٔرِتھ۔ چھِس کران تِم دایہِ تٲنی، مہربٲنی از کٔرِتھ۔ یہِ وٕچھن اخلاق چٲنی، یا رسول اللہ، یہِ وٕچھن اخلاق چٲنی، تِم کرن چی زُو فدا۔ یہِ وٕچھن اخلاق چٲنی، تِم کرن چی زُو فدا۔ حضرت صدیق اکبرن چھُ وُچھمُت، یا رسول اللہ۔ حضرت فاروق اعظمن، تِمو چھِو تُہۍ وُچھمٕتۍ، اَسہِ ما چھِ وُچھمٕتۍ؟ أسۍ چھِنہ تۄہہِ پتہٕ آمٕتۍ، اَسہِ چھِو نہٕ وُچھمٕتی، مگر أسۍ چھِ توتہِ تُہنٛدۍ یہِ حظ یہِ غلام، یا رسول اللہ، أسۍ چھِ توتہِ تُہنٛدۍ نوکر، یا رسول اللہ۔ کوٚت ژھایَن قربان۔ وٕچھِو قربان، یا رسول اللہ۔ تَوَے فرموو نہ، فرموو میٛانٮ۪ن صحابن اکھ مُبارک، مگر یِم مےٚ پتہٕ یِن تِمن ستھ مُبارک۔ تِمن ستھ مُبارک۔ کیٛازِ تِم آسن تِتھۍ، تِم کرن پنٕنۍ شُرۍ تہِ میٲنِس ناوس پٮ۪ٹھ قربان۔ یہِ وٕچھان اخلاق چٲنی، تِم کران چی زُو فدا۔ کٔرِو زُو فدا سٲری۔ یہِ وٕچھان اخلاق چٲنی، تِم کران چی زُو فدا۔ تِم بنن سٲری چھِ چٲنی، مہربٲنی از کٔرِتھ۔ تِم بنن سٲری چھِ چٲنی، مہربٲنی از کٔرِتھ۔ وۄنۍ چھِنہٕ أسۍ تاجدار یِتھ کٔنۍ ہٮ۪کان وٕچھِتھ کینٛہہ، مگر حضوٗرٕے فرموو، "من زار عالما زارنی"۔ یِمو زن کانٛہہ عٲلم دیٖن وٕچھ، باعمل عٲلم وٕچھ، تِمو وٕچھ أسی۔ اَسہِ منٛز چھُ وٕنکٮ۪ن عٲلمِ دیٖن تشریٖف فرما۔ چھِنہ عٲلمِ دیٖن اَسہِ منٛز؟ بیٚیہِ مُستند عٲلمِ دیٖن تشریٖف فرما۔ یِم حظ چھِ عام سٲنۍ بٔڑۍ عٲلمِ دیٖن، یِم چھِ مُستند عٲلمِ دیٖن۔ أسۍ وٕچھو یِمنٕے کُن، اَسہِ گژھِ نبی سٕنٛز زیارت۔ یِم وٕچھان اخلاق چٲنی، تِم کرن چی زُو فدا۔ تِم بنن سٲری چھِ چٲنی، مہربٲنی از کٔرِتھ۔ تِم بنن سٲری چھِ چٲنی، مہربٲنی از کٔرِتھ۔ یہِ چھُس نہٕ بہٕ غلو کران کینٛہہ، یہِ چھُس نہٕ بہٕ، نعوذ باللہ من ذالک، مےٚ چھُ یِمن سۭتۍ محبت، مطلب، یِم چھِ مےٚ وٲلد صٲب، یہِ یہِ چھُس نہٕ بہٕ غلو کران کینٛہہ، بلکہِ یہِ چھُ حدیث محمد عربی صلی اللہ علیہ وسلم۔ عٲلمہٕ سٕنٛز نِندٕر چھِ عٲبدٕ سٕنٛز عبادت۔ عٲلمہٕ سٕنٛز نِندٕر چھِ، ییٚلہِ کانٛہہ عٲلِم ٲسِن بُلاوان، پتہٕ ٲسِن أمِس پنُن کرٛہُن ماز پیش کران۔ کرٛہُن ماز کِتھ کٔنۍ؟ تٔمِس چھُ رۄپیہِ آسان ضروٗرت، أمِس چھِنہٕ پونٛسہٕ آسان ضروٗرت۔ یہِ چھُ گژھان خۄش، یہِ چھُ وٕچھان کوٗتاہ چھُ یِمن منٛز عشقِ رسول عربی۔ اگر بُزرگ کانٛہہ آسہِ، أمِس چھُنہٕ طاقت کرٛٮ۪کھ دِنَس سُہ، مگر اَمہِ ساتہٕ چھُ مولوٗدَس منٛز أمِس نبی تاجدارن ہٕنٛز عشقٕچ گرمی ضروٗر یِوان۔ چھا یِوان اِنشاءاللہ؟ چھا یِوان ضروٗر کِنہٕ کِہیٖنۍ؟ چھُنہ ماحول وٕنکٮ۪ن بدل اِنشاءاللہ؟ أسۍ پَرو سٲری۔ صادقن کٔر نعت خوٲنی جانہِ جٲنی از یے۔ وۄنۍ کوٚر نا اَسہِ صُبح پٮ۪ٹھ نعت خوٲنی؟ کٔرِو سٲری اَتھٕ نٮ۪بر۔ ؤنِو سٲری، اَسہِ ساروٕے کٔر نعت خوٲنی جانہِ جٲنی از یے۔ اَسہِ ساروٕے کٔر نعت خوٲنی جانہِ جٲنی از یے۔ وۄنۍ ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ وۄنۍ ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ پتہٕ ؤنِو یا رسول اللہ۔ یا رسول اللہ۔ ؤنِو یا رسول اللہ۔ ساروٕے کٔر نعت خوٲنی۔ اَسہِ ساروٕے کٔر نعت خوٲنی۔ نبی صٲبَس اَسہِ ساروٕے کٔر نعت خوٲنی۔ جانی جانی از یے۔ پتہٕ کیٛاہ یہِ؟ پتہٕ کَرٮ۪م سُے مہربٲنی، مہربٲنی از کَرٮ۪م۔